آز بناوو أسۍ ہِندی روغن جوش۔ یہِ چھُ واریاہ زیادٕ مَزٕدار گژھان۔ یہِ چھُ نارمل روغن جوش کھۄتہٕ تھوڑا ڈِفرنٹ آسان۔ اَتھ چھِ یِوان اِملی ترٛاونہٕ۔ ییٚتٮ۪ن چھُ اَسہِ ماز نیومُت چھٔلِتھ، اَتھ کھالو اَکھ گرٛٮ۪کھ، پٮ۪ٹھٕ ییٚلہِ مَل کھسہِ سُہ ژھٕنو تٲرِتھ۔ تَمہِ پَتہٕ ترٛاوو اَتھ منٛز أسۍ نوٗن چمچہٕ اَکھ یا حسبِ ذائقہ، بیٚیہِ ترٛاوو دٔگِتھ رُہَن چمچہٕ اَکھ۔ اَتھ تھاوو پریشر کُکرَس ڈَکھرٕ بنٛد تہٕ یہِ کَرون ماز تیار، ییٖتِس کالَس یہِ مٲنِو تُہۍ 60% تام آسہِ أتھۍ منٛز نرم گوٚمُت، سیٚنیومُت۔ تہٕ پوٚتُس کھولو أسۍ ڈَکھنہٕ، یُس یہِ ماز چھُ یہِ کَرون الگ تہٕ ماز رَس کَرون الگ، چھانہِ منٛز پھیٛانون یہِ ماز رَس تہٕ ماز رَس کَرون الگ تہٕ ماز تھاوون تیوٗت کال الگ کٔڑِتھ۔ وۄنۍ یُس یہِ ماز رَس چھُ، اَتھ منٛز ترٛاوو أسۍ اِملی۔ تُہۍ ہیٚکِو یہِ اِملی آبَس منٛز تہِ ترٛٲوِتھ تَمبٕر، مگر أسۍ ترٛاوو أتھۍ ماز رَسَس منٛز، کیٛازِکہِ اَسہِ چھُ تَمبرِ ہُنٛد آب آسان ترٛاوُن۔ تہٕ اَتھ کَرو اَصٕل پٲٹھۍ کھَلَن، بیٚیہِ دِموس گرٛٮ۪کھ اَکھ، یُتھ یہِ اَتھ مَزٕ اَمیُک تَمبرِ ہُنٛد گژھِ ماز رَسَس منٛزٕے۔ پوٚتُس چھُ یہِ اَسہِ کَرُن اِستعمال اَتھ ریسپی منٛز۔ تہٕ اَتھ تھاوو ڈَکھنہٕ بنٛد، دِموس اَکھ گرٛٮ۪کھ تہٕ تھاوون أتھۍ منٛز۔ یُس زامُت دۄد چھُ، اَتھ دیٖزیو گۄڈٕ تُہۍ اَصٕل پٲٹھۍ یِتھ کٔنۍ وِسک کَرُن چھُ یہِ اَکہِ لَٹہِ پھرٛانٛٹُن، تاکہِ یہِ اَتھ گژھِ نہٕ پوٚتُس برونٛٹھَس پھَٹہِ یہِ کینٛہہ۔ گرٛٮ۪کھ اَکھ چھِ کھالٕنۍ، تیوٗت کال چھِ اَتھ کھَلَن روزُن دِوان۔ پوٚتُس ترٛاوو اَتھ منٛز أسۍ گٮ۪و۔ گٮ۪و ترٛاوو اَکھ زٕ چمچہٕ، کیٛازِکہِ یہِ چھُ وازوان ریسِپی تہٕ اَتھ چھُ ضروٗری گٮ۪و ترٛاوُن۔ اَکھ زٕ چمچہٕ ترٛاوو گٮ۪و، یا یوٗتاہ تُہۍ پنٛنہِ گَرِ چھِو پَسنٛد کَران کھیوٚن تَمہِ حِسابہٕ۔ نیوٗلی گَنٛڈٕ اَکھ نِکراوو واریاہ باریٖکی سان۔ اَتھ ریسپی منٛز چھُ نیوٗلی گَنٛڈٕ ترٛاوُن، اَتھ چھُنہٕ تَلُن کینٛہہ۔ ییٚلہِ زامُت دۄد واریاہ مۄٹہِ، ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ کوٗتاہ مۄٹیومُت چھُ۔ تَمہِ پَتہٕ ترٛاوو اَتھ منٛز أسۍ ماز الگ اوس تھوٚمُت کٔڑِتھ، تھوڑا آبہٕ قطرٕ ترٛاووس سۭتۍ تہٕ بیٚیہِ ترٛاوو مرژٕوانٛگَن۔ مےٚ چھُ یہِ وایلڈ ویلی فوڈسٕکۍ مرژٕوانٛگَن نِمٕتۍ تہٕ مرژٕوانٛگَن چمچہٕ ترٛاوو اَکھ۔ بیٚیہِ ترٛاوو لیٚدٕر تہٕ لیٚدٕر تہِ چھُ مےٚ اَمہِ کِنۍ نِمٕتۍ وایلڈ ویلی فوڈسٕکۍ تہٕ لیٚدٕر چمچہٕ ترٛاوو اَکھ، بیٚیہِ شونٛٹھ اوٚڑ چمچہٕ۔ سۭتۍ ترٛاوو نِچہِ ٲلہٕ ییٚتٮ۪ن ترٛےٚ ژور، بیٚیہِ ترٛاوو ییٚتٮ۪ن بٕڈ ٲلہٕ زٕ ترٛےٚ، بیٚیہِ ترٛاوو رۄنٛگ اَتھ منٛز، رۄنٛگ تہِ ترٛٲیزیو تُہۍ ترٛےٚ ژور، تہٕ بیٚیہِ ترٛٲیزیو دالچیٖن کَلَم اوٚڑ۔ تہٕ یِم مصالہٕ ترٛاونہٕ پَتہٕ دِمو اَصٕل پٲٹھۍ کھَلَن، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ ہُہ تَمبرِ ہُنٛد آب، اِملی ہُنٛد آب، تہٕ یہِ ترٛاوو پھیٖنِتھ، یُتھ یِم اَتھ یِم آنٛچہِ چھِ، یِم روزَن الگ۔ تہٕ یُس ماز رَسَس منٛز اوس تھوٚمُت اَسہِ اِملی وَزنٲوِتھ، سُے یوت ترٛاوو اَتھ منٛز أسۍ۔ دِمو اَصٕل پٲٹھۍ اَتھ کھَلَن تہٕ کَرو مِکٕس یِم۔ ییٚتٮ۪ن چھُ مےٚ نیومُت تیٖل، کٲشُر تیٖل أکِس تایہِ منٛز۔ ییٚلہِ یہِ گرم گژھِ تہٕ اَتھ نیرِ دُہ، تَمہِ پَتہٕ ترٛاوو اَتھ منٛز أسۍ زیُر چمچہٕ اَکھ اَتھٕ سۭتۍ موٗرِتھ۔ یہِ چھُ تڑکہٕ آیہِ کَرُن تیار بَگار، تہٕ یہِ چھُ ترٛاوُن اَتھ۔ ییٚلہِ یہِ اَتھ اَصٕل پٲٹھۍ گژھِ تیار تہٕ تیٚلہِ بَگار ترٛاوو پٮ۪ٹھٕ، اَمہِ سۭتۍ چھُ رنٛگ تہِ واریاہ اَصٕل یِوان تہٕ بیٚیہِ چھُ بَگار تہِ اَتھ ضروٗری۔ تہٕ بَگار ترٛٲوِتھ دِمو اَصٕل پٲٹھۍ کھَلَن تہٕ اَتھ چھِ گرٛٮ۪کناوُن۔ تہٕ مگر تَمہِ برونٛٹھ ترٛاوو أسۍ اَتھ رنٛگ۔ ییٚتٮ۪ن چھُ مےٚ کۄنٛگ یُس چھُ آسان تَمیُک تہٕ بیٚیہِ مَوَل، تِمَن دۄن ہُنٛد رنٛگ۔ مَوَل تھوٚمُت آبَس منٛز وَزوُن تہٕ بیٚیہِ ترٛوومُت اَتھ منٛز کۄنٛگ تہٕ یِہُنٛد رنٛگ چھُ مےٚ ترٛوومُت یَتھ منٛز یہِ۔ تہٕ وۄزُل رنٛگ اَننہٕ خٲطرٕ اَتھ دِمو گرٛٮ۪کہٕ اَکھ زٕ، یوٗت کال یہِ شرٛپہِ تہٕ مگر یَتھ سٹیجَس پٮ۪ٹھ ہیٚکِو تُہۍ اَتھ نوٗن کٔرِتھ ایڈجسٹ، کوٗتاہ چھُو تُہۍ کھٮ۪وان۔ ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھُ واریاہ زیادٕ شرٛوپمُت اَتھ رَس۔ وۄنۍ ترٛاوو پٮ۪ٹھٕ أسۍ اَتھ تھوڑا سا پُدنہٕ، ہوٚکھ پُدنہٕ، تہٕ دِموس کھَلَن اَصٕل پٲٹھۍ۔ یُس یہِ ہِندی روغن جوش چھُ، تہٕ یہِ گوٚو تیار۔ اَتھ چھُ واریاہ زیادٕ مَزٕ یِوان۔ یہِ چھُ تھوڑا ژۄکیر سان آسان تَمبرِ آبہٕ مۄکھٕ، تہٕ مگر سٮ۪ٹھاہ مَزٕدار چھُ آسان۔ تُہۍ کٔرۍزیو یہِ ریسپی ضروٗر ٹراے۔ بیٚیہِ ؤنۍزیو تۄہہِ کِژھ باسیو سٲنۍ یہِ ریسپی۔ اَتھ چھُ لَگان واریاہ مَزٕ، ییٚلہِ تٔتِس بَتَس سۭتۍ چھِ کھٮ۪وان، یا اگر تُہۍ یژھِو، ژۄچہِ سۭتۍ تہِ ہیٚکِو کھٮ۪تھ۔ یِژھے واریاہ ریسپی مِلنو تۄہہِ سانہِ یوٗٹیوٗب چینل کشمیٖر فوڈ فیوٗجنَس پٮ۪ٹھ تہٕ بیٚیہِ اُردو پٲٹھۍ۔ اگر تُہۍ یژھِو، تُہۍ ہیٚکِو تَتھ پٮ۪ٹھ تہِ واریاہ باقٕے مزیٖد ریسپی وٕچھِتھ۔